ٹاٹھیو بچو، السلام علیکم۔ بہٕ چھَس تُہنٛز کشمیٖری ٹیٖچر، تۄہہِ کشمیٖری پرناوان۔ اَسہِ پوٚر اوترٕ لُکہٕ بٲتھ پٔرۍ اَسہِ۔ یہِ چھِ سُے لُکہٕ بٲتھ، تَمِکۍ سوالات چھِ دِنہٕ آمٕتۍ۔ أسۍ لیکھو تِہِنٛدۍ جوابات۔ تُہۍ کھوٗلِو پننہِ کِتاب تہٕ تُہۍ تھٲیِو برٛونٛہہ کَنہِ تہٕ تُہۍ تھٲیِو نظر۔ سوال نمبر 2 چھُ اَتہِ، لگہار لفظو سۭتۍ بٔرِو خٲلی جایہِ۔ اَتہِ چھِ لفظ آمٕتۍ دِنہٕ، یِمو سۭتۍ چھِ أسۍ خٲلی جایہِ بَرنہِ۔ پَیان، مُنان، پِسان، مانٛڈان۔ گۄڈٕنیُک اکھ خٲلی جگہ چھُ، دانہِ چھِ أسۍ ڈیش ڈیشَس منٛز، کنزس منٛز۔ دانٮ۪س کیٛاہ چھِ أسۍ کران؟ دانہِ چھُ مُنان کنزس منٛز۔ دوٚیِم خٲلی جگہ چھُ، اوٹ چھُ ڈیش ڈیش گرٛٮ۪ٹہٕ سۭتۍ۔ کیٛاہ چھِ کران أسۍ ٲٹِس گرٛٮ۪ٹہٕ سۭتۍ؟ پِسان۔ گرٛٮ۪ٹہٕ سۭتۍ چھِن پِسان۔ ترٛیٚیِم خٲلی جگہ چھُ، اوٹ چھُ ڈیش ڈیش ڈُلجہِ منٛز۔ ٲٹِس کیٛاہ چھِ أسۍ ڈُلجہِ منٛز کران؟ مانٛڈان۔ ٲٹ چھِ مانٛڈان ڈُلجہِ منٛز۔ خٲلی جگہ ژوٗرِم چھُ، ژوٚٹ چھِ ڈیش ڈیش تایہِ منٛز۔ کیٛاہ چھِ کران ژۄچہِ تایہِ منٛز؟ یہِ چھِ پَیان۔ وۄنۍ چھُ سوال نمبر 3، خٲلی جایہِ بٔرِو۔ اَتہِ چھِ آمٕژ مِثال دِنہٕ بۄنہٕ کَنہِ، اَتھ چھُ ڈُلِج، ڈُلجہِ چھُ بَناوُن ڈُلجہِ۔ اَتھ چھُ یَپٲرۍ لیکھِتھ جواب ڈُلجہِ۔ یِتھَے کٔنۍ چھِ بۄنہٕ کَنہِ لفظ، یِمَن تہِ چھِ أسۍ یِتھَے کٔنۍ بَناوٕنۍ۔ کٔتِج، کٔتجہِ، ژٲنٛگِج، ژٲنٛگجہِ، پَتٕج، پَتجہِ، بَتٕج، بَتجہِ، لَژھٕج، لَژھجہِ، ژھاوٕج، ژھاوجہِ۔ وۄنۍ چھِ بۄنہٕ کَنہِ سوال نمبر 4۔ اَتھ چھِ جواب لیٖکھِو۔ اَتہِ چھِ بۄنہٕ کَنہِ سوالات آمٕتۍ، یِہُنٛد جواب چھِ أسۍ لیکھان۔ سوال نمبر 1 چھُ، دانہِ کَتھ منٛز مُنُکھ؟ دانہِ مُنُکھ کنزس منٛز۔ سوال نمبر 2 چھُ، توٚمُل کَتھ منٛز پِہُکھ؟ توٚمُل پِہُکھ گرٛٮ۪ٹَس منٛز۔ سوال نمبر 3 چھُ، اوٹ کَتھ منٛز مونٛڈُکھ؟ اَتھ چھُ جواب، اوٹ مونٛڈُکھ ڈُلجہِ منٛز۔ سوال نمبر 4 چھُ، ژوٚٹ کٔمۍ بٲگرٲو؟ ژوٚٹ بٲگرٲو مامَن۔ اَتھ چھُ جواب۔ سوال نمبر 5 چھُ، دانٮ۪س کِتھ پٲٹھۍ چھِ ژوٚٹ بَنان؟ دانٮ۪س کِتھ کٔنۍ چھِ بَنان ژوٚٹ؟ اَتھ چھُ جواب، دانہِ چھِ کنزس منٛز مُنان، پتہٕ چھِ توٚمُل گرٛٮ۪ٹَس منٛز پِسان، پتہٕ چھِ اوٹ ڈُلجہِ منٛز مانٛڈان، اوٹ چھِ پتہٕ تاوِ منٛز پَیان تہٕ یِتھ پٲٹھۍ چھِ ژوٚٹ بَنان۔ یِم ٲسۍ سوالات، یِم کٔرۍ اَسہِ، یہِ مۄکلوو اَسہِ لیسن تہِ تہٕ اَمِکۍ سوالات تہِ سٲری۔ اِجازت دِیِو، خدا حافظ۔